شخص چھُ رات کِس راتس تہجد پران، مگر صبحس چھُس احساس گژھان، مےٚ کوٚر کیٛاہ تام۔ یُس یہِ مےٚ کوٚر کیٛاہ تام، یُس یہِ تصور چھُ ذہنس اندر گژھان پٲدٕ، تمہِ کھۄتہٕ چھُ ہُہ شخص بہتر یُس راتس شۄنٛگان چھُ، صبحس چھس ندامت، مےٚ توٚگ نہٕ کِہیٖنۍ۔ اسلیے یہِ اکھ تصویر أنِو تُہۍ پننہِ زندگی ہٕنٛز برونٛہہ کُن۔ ییٚلہِ بہٕ رۄبس چھُس منٛگان، اهدنا الصراط المستقيم، رۄبہٕ، مےٚ چھے ژےٚ عطا کٔرمٕژ وتھ، چٲنۍ عنایت چھِ مےٚ حٲصِل، صراط مستقیمس پٮ۪ٹھ چھُس، مگر میون سوال چھُ، میانہِ پرٛٮ۪تھ کُنہِ عملہِ اندر کٔرۍزِ اخلاص۔ رۄبہٕ، میٲنۍ پرٛٮ۪تھ کانٛہہ عمل واتنٲیزِ کتھ؟ درجہ احسانس۔ ییٚتہِ چونُے یوت ذِکر آسہِ، لوٗکن ہُنٛد حصہٕ آسہِ نہٕ تتھ منٛز موٗجوٗد کینٛہہ۔ مےٚ چھَنہٕ تعریٖفن ہٕنٛز ضروٗرت، مےٚ چھَنہٕ لوٗکن ہٕنٛزن اَتھٕ واسن ہٕنٛز ضروٗرت۔ یِم گٔے تِم ترٛےٚ شخص یِمن متعلق گۄڈٕنیُک فٲصلہٕ گژھِ قیامت۔ مےٚ ہا چھےٚ خبر، ژےٚ ہا لوٚڑُتھ مٲدانس، خوٗنُک ٲخری قطرٕ تہِ کوٚرُتھ پیش، مگر ژےٚ نا اوسُے نہٕ مقصد کہِ ذاتِ ذوالجلال سٕنٛز رضامندی۔ ژٕ ہا اوسُکھ ونان، بہٕ گوٚژھُس بہادُر نیران نیران تسلیم کرُن دُنیاہس منٛز۔ ژےٚ اوسُے یِہوٚے خواب و خیال کہِ ییٚلہِ نیرٕ وۄنۍ، دُنیہٕچ تاریخ گژھِ مےٚ پرٕنۍ۔ اور دنیا کی تاریخ مجھے یاد رکھے گی کہِ یہِ چھُ سُہ شخص ییٚمہِ رۄبہٕ سٕنٛدِ وترٕ خٲطرٕ خوٗنُک ٲخری قطرٕ تہِ پیش کوٚر۔ مگر ژےٚ اوسُے یی مقصد کہِ لوٗکھ پرن، تاریخ کرِ مےٚ یاد۔ مگر یُس رۄبس نِش بیان دِوان چھُکھ، یہِ چھُکھ اَپُز بیان دِوان۔ ژےٚ ہسا پھٔہلووُتھ علم، ژےٚ پرنٲوتھکھ لوٗکھ قرآن، تاکہِ ژٕ گژھکھ تاریخس اندر زندٕ روزُن، معاشرس اندر گژھن تعریف گژھٕنۍ۔ فرموس، اَپُز چھُکھ ونان۔ ژٕ ہسا چھُکھ ونان، مےٚ گژھن لوٗکھ عٲلِم ونٕنۍ، قاری قرآن ونٕنۍ۔ یہِ چھُ خطرناک عٲلِم ونٕنۍ۔ بہٕ چھُس طالب علم پننِس ذاتس گۄڈٕ ونان، اور ییٚمِس نِش یہِ آواز میٲنۍ واتہِ۔ دُنیاہس اندر شہرت لبن والہِ۔ چھُکھ ونان، بہٕ اوسُس دیٖن پھٔہلاوان، بہٕ اوسُس علم پھٔہلاوان۔ ژٕ اوسُکھ ونان، لوٗکھ ونن عٲلِم، بیٚیہِ آسنم ونان، اکھ قرآنِ مجید پرن وول آسہِ، قاری قرآن۔ فرماو محمد رسول اللہ، أمِس متعلق تہِ کرِ رۄب فٲصلہٕ، بُتھِ کھکھرِ نیٖوُن یہِ جہنمس۔ ترٛیٚیِم شخص چھُ فرمومُت کہِ ییٚمِس اللہ تعالیٰ ہن مٲلی وسعت آسہِ عطا کٔرمٕژ۔ ییٚمِس اللہ تعالیٰ ہن مٲلی وسعت آسہِ۔ اخلاص چھُ خطرناک۔ وۄنۍ سا مالس کیٛاہ کوٚرُتھ؟ نہ سا رۄب، یۄس وتھ ژےٚ خرچاونٕچ ہٲومٕژ چھے، تتھ پٮ۪ٹھ کوٚرُتھ خرچ۔ اکھ گوٚو مال ضایع کرُن، حرام وتن نہٕ خرچ کرُن۔ نہ، پروردگار، یتھ وتہِ ژٕ اوسُکھ یژھان خرچ کرُن، مےٚ کوٚرُے تٔتھۍ وتہِ۔ پر نہ، نہ، کذبت، اپُز چھُکھ۔ ژٕ اوسُکھ دپان، لوٗکھ گژھن مےٚ سخی ونٕنۍ، ہے، خرچاون وولا کیٛاہ۔ پھر زن یہِ وننہٕ، بُتھِ کھکھرِ نیٖوُن یہِ تہِ جہنم۔ یہِ ہسا چھُ عبادت کرن وول، مگر اهدنا الصراط المستقیم چھُنہٕ سمجھ آمُت کینٛہہ۔ ییٚلہِ رۄبس آسکھ نا ونان اهدنا الصراط، یہِ چھُ تٔمِس یُس عبادت کرن وول آسہِ، نماز پرن وول آسہِ، خیرات کرن وول آسہِ۔ تٔمِس چھِ اَمِچ ضروٗرت، پروردگار، میٲنۍ پرٛٮ۪تھ کانٛہہ عمل واتنٲوزِ درجہ احسان۔ تمام حمد و تعریف، شکر و سپاس سزاوار ذات پاک حضرت اللہ جل شانہ، ییٚمۍ اسہِ ساروی کھۄتہٕ بوٚڑ بارٕ احسان فرمو کہِ سون شمار کوٚرُن اہل ایمان اندر۔ اور بوٚڑ بیاکھ احسان کہِ سانہِ رہبری خٲطرٕ کٔرٕن پننہِ ٲخری کتاب قرآن مجیدُک نزول پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ۔ یُس زیرِ تفسیر اسہِ سورہ مبارک چھُ، سُہ چھُ سورۃ الفاتحہ۔ سورۃ الفاتحس متعلق چھِ علماء لیکھان، یہِ ہسا چھُ عنوان القرآن۔ ییٚلہِ تُہۍ سورُے قرآنِ مجیٖد پٔرِو، یِم تفصیٖلات قرآنِ مجیٖدس اندر چھُ، تمیُک خُلاصہٕ چھُ آمُت پیش کرنہٕ سورۃ الفاتحہ۔ اور یُس زیرِ تفسیٖر اسہِ آیہ کریم چھُ، سُہ چھُ اهدنا الصراط المستقیم۔ نقطہٕ یُس زیرِ بحث چھُ، سُہ چھُ صاحبِ ایمان، ییٚمِس اللہ تعالیٰ ہن نعمتِ ہدایت عطا کوٚرمُت چھُ۔ ییٚلہِ سُہ تہِ پرٛٮ۪تھ نٮ۪مازِ، پرٛٮ۪تھ رکعس اندر رۄبس چھُ ونان، "پروردگار، مےٚ کر صراطِ مستقیم عطا۔" تٔمِس ہے عطا کوٚرمُت چھُ۔ یہِ کیٛازِ چھُ یہِ دُعا منٛگان؟ أمِس کیٛازِ چھُ آمُت وننہٕ، ژٕ تہِ منٛگ؟ ترٛےٚ نقطہٕ چھِ اتھ متعلق علماہو لیکھمٕتۍ اور زٕ نقطہٕ أنۍ اَسہِ زیرِ بحث کہِ اکھ نقطہٕ چھُ، پروردگار، مےٚ کوٚرُتھ ژےٚ صراطِ مستقیم عطا، مگر یُس یہِ زندگی ہُنٛد سفر چھُنہ موتس تام، مےٚ تھٲیزِ برابر مستمر أتھۍ وتہِ پٮ۪ٹھ۔ دوٚیِم معنی، پروردگار، مےٚ چھے ژےٚ صراطِ مستقیم عطا کٔرمٕژ، مگر زندگی اندر چھِ واریاہ مراحل یِوان، انسان چھُنہٕ ہٮ۪کان ثٲبت قدم روٗزِتھ کینٛہہ۔ اسے بہٕ چھُسے پرٛٮ۪تھ وقتہٕ منٛگان، مےٚ چھُے ژےٚ عطا کوٚرمُت، چون فضل و عنایت چھُ مےٚ حٲصِل گوٚمُت۔ پروردگار، پرٛٮ۪تھ مرحلس پٮ۪ٹھ تھٲیزِ مےٚ اتھ ایٖمانس پٮ۪ٹھ ثٲبت قدم۔ ترٛیٚیِم معنی چھُ یُس از زیرِ بحث، سُہ چھُ پروردگار، یِم دیٖنس مراحل۔ اکھ گوٚو مرحلہ اسلام، سُہ کوٚر اَسہِ ذِکر، تتھ چھِ پنٕنۍ تقاضہٕ۔ اور گُذشتہٕ جمعس اندر ووٚن اَسہِ، بیٛاکھ چھُ مرحلہ ایمان۔ اتھ ایمانس تہِ چھِ پنٕنۍ تقاضہٕ۔ گوٚو یُس یہِ ایمان چھُ، اتھ چھِ بُنیٲدی ترٛےٚ مراحل۔ اکھ گوٚو ظٲہری مرحلہٕ۔ اسلامس اندر اژنہٕ پتہٕ ظٲہری اعمال، روزٕ، نماز، زکوٰۃ، کلمہٕ پرُن، حج کرُن۔ تہٕ بیٛاکھ چھُ مرحلہ ایمان، یُس چٲنِس دِلس سۭتۍ تعلق تھاوان چھُ۔ رۄبس پٮ۪ٹھ ایمان، آسمٲنی کتابن پٮ۪ٹھ ایمان، فرشتن پٮ۪ٹھ ایمان، تقدیرس پٮ۪ٹھ ایمان، یومِ آخرتس پٮ۪ٹھ ایمان، انبیاہن پٮ۪ٹھ ایمان۔ یہِ چھُ سورُے بیٚیہِ یِم ایٖمانس پنٕنۍ تقاضہٕ چھِ، یِمن کُن اَسہِ اِشارٕ کوٚر گُذشتہٕ جمعس اندر۔ رۄبہٕ، یہِ چھُ دوٚیِم مرحلہٕ۔ ترٛیٚیِم مرحلہٕ یُس ایٖمانس چھُ، دیٖنس چھُ، تتھ چھِ ونان مرحلہ احسان۔ گوٚو اکھ مرحلہٕ چھُ مرحلہ اسلام، بیٛاکھ چھُ ایمان، ترٛیٚیِم ٲخری درجہٕ چھُ دیٖنس مرحلہ احسان۔ ییٚلہِ بندٕ منٛگان چھُ، ییٚمِس اللہ تعالیٰ ہن ہدایتٕچ وتھ نصیٖب کٔرمٕژ چھےٚ، یہِ چھُ اهدنا الصراط المستقیم پران پران منٛگان، رۄبہٕ، میٲنہِ زندگی اندر یُس سفر روزِ نا ایٖمانُک، یہِ واتنٲوزِ درجہ احسانس۔ درجہ احسان کیٛاہ چھُ؟ حدیث جبریلس اندر چھُ آمُت کہِ جبریل امین علیہ الصلوۃ والسلام چھُ سوال کران۔ اسہِ فرمٲیتو، یا رسول اللہ، اخبرنی عن الاحسان۔ درجہ اسلام تہِ آو اسہِ، درجہ ایمان تہِ گوٚو دریافت۔ مگر زندگی اندر یُس یہِ انسان پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ، پرٛٮ۪تھ کُنہِ عملہِ اندر درجہ احسانس گژھِ واتُن۔ جبریل امین علیہ الصلوۃ والسلام چھُ سوال کران، یا رسول اللہ، اخبرنی عن الاحسان۔ مےٚ کٔرۍتو بیان، یہِ درجہ احسان کیٛاہ چھُ دیٖنس؟ احسان سمجھاوو بہٕ، احسان چھُ بُنیٲدی عربی زبٲنہِ اندر، ییٚلہِ انسان کانٛہہ کٲم تہٕ کار چھُ کران، یہِ گژھِ تیوٗت مہارت سان یہِ کٲم یِنۍ انجام دِنہٕ، یتھ پٮ۪ٹھ نہٕ کانٛہہ تنقیٖد ہیٚکہِ کٔرِتھ۔ اوے چھُ اللہ تعالیٰ فرمان، الذی احسن کل شیء خلقہ احسن۔ اَمے منٛز چھُ درٛامُت احسان۔ اللہ تعالیٰ سٕنٛز ذات چھےٚ سۄ، ییٚمہِ کائناتس اندر پرٛٮ۪تھ کانٛہہ مخلوق وجوٗدس اوٚن احسن، تتھ اندازس اندر یتھ نہٕ کانٛہہ تنقیٖدٕے ہیٚکہِ کٔرِتھ۔ انسان سٕنٛز بناوٹ، حیوان سٕنٛز بناوٹ، وُڑوٕنِس جانور سٕنٛز بناوٹ، یہِ چھِ اللہ تعالیٰ تِتھ پٲٹھۍ وجوٗدس أنمٕژ، کائناتس اندر ہیٚکہِ نہٕ تنقیٖدٕے ازسناتس کٔرِتھ۔ گوٚو سُہ کار یتھ نہٕ تنقیٖد ہیٚکہِ گٔژھِتھ۔ سُہ کار یُس انتہٲیی مہارت سان انجام یی دِنہٕ، اتھ چھِ ونان درجہ احسان۔ ربہٕ، میٲنۍ پرٛٮ۪تھ کانٛہہ کٲم واتنٲیزِ درجہ احسان۔ احسان چھُ آسان ربس تہٕ بندس درمیان۔ اور احسان چھُ بندس تہٕ بندس درمیان۔ ییٚلہِ انسان کٲنٛسہِ سۭتۍ خٲر کرِ، انسان انسانس زندگی اندر رُت مشورٕ دی، امداد کرٮ۪س، مشکلس اندر آسہِ ہٮ۪نہٕ آمُت، معاونت کرٮ۪س، یہِ ہسا گوٚو احسان ییٚلہِ بندٕ بندس سۭتۍ کران۔ مگر بیٛاکھ اہم احسان چھُ سُہ، یُس احسان ربس تہٕ بندس درمیان، یُس احسان ربس تہٕ بندس درمیان چھُ، یہِ کیٛاہ احسان؟ یِہوٚے احسان چھُ بندٕ منگان ربس، اہدنا الصراط المستقیم۔ ربہٕ، ژےٚ کٔرتھم عطا صراط مستقیم، مگر میون یہِ زندگی واتنٲوۍزِ درجہ احسانس۔ وۄنۍ چھےٚ درجہ احسانس کیٛاہ شرح چھےٚ کٔرمٕژ محمد رسول اللہ؟ فرموو کہ ان تعبد اللہ، یعنی عبادتس اندر ژٕ درجہ احسانس واتان۔ اتھ درجہ احسانس واتنٕچ کیٛاہ شرح چھِ کٔرمٕژ محمد رسول؟ فرمووُکھ، ان تعبد اللہ کأنک تراہ۔ ییٚلہِ رب سٕنٛز عبادت آسکھ کران، پنُن وجوٗدا ٲسۍ تِتھ پٲٹھۍ یکرو کران، ژےٚ گژھی دوران عبادت سۄ کیفیت طٲری گژھٕنۍ۔ یہِ چھُ اہم مُسلمانس منٛز۔ اکھ گوٚو عبادت نہ کرن وٲلۍ، یہِ چھُنہٕ تِہنٛدِ خٲطرٕ درس۔ یہِ درس چھُ عبادت کرن والٮ۪ن کہ رب، صراط مستقیم کٔرزٮ۪م عطا، یعنی میٲنۍ پرٛٮ۪تھ کانٛہہ عمل واتنٲوزِ درجہ احسان۔ درجہ احسان ہسا گوٚو کہ انسان ییٚلہِ عبادت آسہِ کران، تلاوت قرآن آسہِ کران، سجدٕ آسہِ کران، ذکر و اذکار آسہِ کران، کأنک تراہ، وجود ٲسۍ تِتھ پٲٹھۍ بناوان پنُن زن چھُ اللہ تعالیٰ وٕچھان۔ کأنک تراہ، زن۔ یہِ کأنک چھُ ہیٚچھناوان رب سٕنٛز زیارت تہٕ رۄبہٕ سٕنٛز روٗیت ہیٚکہِ نہٕ دُنیاہَس منٛز مُمکِن گٔژھِتھ کینٛہہ۔ یہِ نہٕ رۄب چھان وٕچھان، زَن تہِ چھان رۄب وٕچھان۔ تِکیٛازِ رۄبہٕ سٕنٛدِ زیارتٕچ تہٕ روٗیتُک سوال کریو حضرت موسیٰ علیہ الصلوۃ والسلام۔ قال رب أرني أنظر إليك۔ رۄبہٕ، بہٕ وٕچھِ ہا اکھ نظرہ تُلہٕ ہا ژےٚ کُن۔ لن تراني، فرموس رۄبس، ہٮ۪ککھ نہٕ وٕچھِتھ کائناتس اندر۔ ییٚلہِ ٲخرتس متعلق چھُ بیان کوٚرمُت محمد رسول اللہ۔ فرمووُکھ کہِ اکہِ شبس اندر ٲس 14ہِم زوٗن چمکان۔ صحابن ہٕنٛز جماعت ٲس برونٛہہ کنہِ، یِمنٕے فرموو محمد رسول اللہ۔ فرمووُکھ، أما إنكم سترون ربكم كما ترون هذا القمر۔ فرمووُکھ، صحابو، قیامتُک دۄہ آسہِ رۄب سُنٛد بوٚڑ بار انعام اہلِ جنتن۔ تۄہہِ وٕچھوٕ رۄب سٕنٛز زیارت کٔرِتھ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ یہِ زوٗن آسمانس پٮ۪ٹھ وٕچھان چھُ۔ مگر دُنیاہس اندر چھُنہٕ یہِ مُمکِن۔ اوے کوٚر بیان محمد رسول اللہ، وَأَن تَعْبُدَ اللَّهَ كَأَنَّكَ تَرَاهُ۔ تِتھٕ پٲٹھۍ کٔرۍ زِ رۄب سٕنٛز عبادت، زن تہِ چھَہن رۄب وٕچھان، زن تہِ چھَہن۔ گوٚو امیُک معنی گوٚو، انسان گژھِ دوران عبادت دُنیہٕچہِ سارے فکر ختم ژھٕنُن بُنیٲدی کٔرِتھ۔ ییٚلہِ مسٲیل تہِ آسن، تِم ٲسۍ زِ امی ساتہٕ رۄبس برونٛہہ کنہِ۔ كَأَنَّكَ تَرَاهُ، زن تہِ چھان ژٕ خالقِ کائنات وٕچھان۔ یہِ چھُ درجہ احسان۔ اللہ تعالیٰ ہس پٮ۪ٹھ چھُ سارنٕے اہلِ ایمانن ایمان تٔمۍ سٕنٛدِس وجوٗدس پٮ۪ٹھ، تٔمۍ سٕنٛدِس ربوبیتس پٮ۪ٹھ تہٕ الوہیتس پٮ۪ٹھ۔ اور سٲری اہلِ ایمان چھِ رۄبس پٮ۪ٹھ ایمان انان، مگر رۄب چھُکھ نہٕ وٕچھمُت کینٛہہ۔ گوٚو، أسۍ چھِ ونان ایمان بالغیب۔ رۄب، اَسہِ چھُکھ نہٕ وٕچھمُت۔ چانہِ ذاتِ مبارکُک تہٕ صفاتن ہُنٛد تعارف دیُت اَسہِ محمد رسول اللہ۔ یِتھ پٲٹھۍ تٔمۍ فرموو، تِتھے پٲٹھۍ اوٚنُے اَسہِ ایمان۔ گوٚو، یِم کائناتس اندر رۄبس پٮ۪ٹھ ایمان چھِ انان، غٲبی ایمان، تِمنٕے کرنایہِ خالقِ کائنات پنٕنۍ زیارت قیامت۔ كَأَنَّكَ تَرَاهُ۔ رۄب نہ ہٮ۪کہٕ ہن نہٕ وٕچھِتھ، مگر تِژھ کیفیت ٲسۍ زِ دوران عبادت بناوان، زن تہِ چھان رۄب وٕچھان۔ مگر یہِ کیفیت چھِ واریاہ مُشکِل۔ ایمان چھُ اِنسانَس کم تہِ گژھان، زیادٕ تہِ گژھان۔ زندگی ہٕنٛدۍ واریاہ معاملات چھِ، پرٛٮ۪تھ کٲنٛسہِ چھُنہٕ مُمکِن یہِ حالت بناوٕنۍ دوران عبادت۔ اوے چھِ اتٮ۪ن فرق کٔرمٕژ محمد رسول۔ یعنی میون اُمتی ہیٚکہِ نہٕ پرٛٮ۪تھ کانٛہہ یِتھ پٲٹھۍ عبادت کٔرِتھ۔ اوے فرموو دوٚیِم مرحلہٕ اتھ احسانس۔ اصل چیٖز چھُ عبادت کٔرۍ زِ تِتھ پٲٹھۍ زن تہِ چھُ رۄب وٕچھان۔ فرمووُکھ، فَإِن لَمْ تَكُنْ تَرَاهُ فَإِنَّهُ يَرَاكَ۔ لیکن اگر یہِ کیفیت ہیٚکی نہٕ دوران عبادت گٔژھِتھ، یوٗت قوت چھُنہٕ ایمانس اندر، تیٚلہِ ٲسۍ زِ پنٕنۍ کیفیت دوران عبادت یِژھ بناوان، ژٕ چھَہن نہٕ رۄب وٕچھان، مگر یہِ ٲسۍ زِ ونان، رۄب چھُ مےٚ وٕچھان۔ یہِ چھِ یہِ پرٛٮ۪تھ کٲنٛسہِ بندس یہِ کیفیت ضروٗرت حٲصِل کرٕنۍ کہِ رۄب چھُ مےٚ وٕچھان۔ یُس یہِ ایمان چھُ نا، رۄب چھُ مےٚ وٕچھان۔ یہِ چھُ اِنسانس، اللہ تعالیٰ چھُ واریاہن آیاتن اندر پنٕنۍ صفات بیان کران۔ ییٚلہِ پننہِ وجوٗدُک تذکر رب چھُ کران، فرماو، "لیس کمثلہ شیء۔" نہ رب سٕنٛز کیفیت ذہنس اندر انکھ، تِکیازِ چون سورُے قیاس گژھن خطا۔ ربس متعلق نہ کٔرۍزِ نہٕ گُمان تہٕ قیاس ٲرٕے۔ فرماو، "وہو السمیع البصیر۔" پتہٕ کوٚرُن پنُن صفت بیان، سُہ چھُ سمیع، بیٚیہِ چھُ بصیر۔ یِمے زٕ صفت کیازِ چھُ اللہ تعالیٰ فرماوان اتہِ؟ یہِ نا ربس متعلق قیاس آرٲیی کرکھ، ذہنس اندر کرکھ تصویر جمع۔ "لیس کمثلہ شیء وہو السمیع البصیر۔" سمیع، سُہ چھُ بوزن وول، سُہ چھُ بصیر، وٕچھن وول۔ ییٚلہِ ایمان مسلمانس آسہِ نا، یہِ کیفیت ہیٚکہِ نہٕ بٔنِتھ، بہٕ چھُس رب وٕچھان۔ مگر یہِ کیفیت چھےٚ ضروٗر ایمانس اندر موٗجوٗد تھاوٕنۍ، سُہ سمیع البصیر چھُ وٕچھان۔ یہِ سمیع البصیر معنی، یہِ بہٕ حرکت چھُس کران، تتھ حرکتس پٮ۪ٹھ چھےٚ نظر ذاتِ پاکِ حضرت اللہ۔ یہِ بہٕ زبٲنۍ، بلکہِ یہِ زبٲنۍ کانٛہہ نۄقطہٕ چھُس ادا کران، سُہ چھُ یہِ بوزن وول سمیع۔ اکثر چھُ انسان یِمے زٕ چیٖز زیادٕ استعمال کران۔ اکھ گوٚو قوت سماعت، بیٛاکھ گٔے قوت تکلم۔ گوٚو ژےٚ چھُے ایمان، رب چھُم بوزان تہِ اور رب چھُم وٕچھان۔ تمیُک معنی گوٚو تیٚلہِ وَنکھ ژٕ سۄے کتھ، ییٚمہِ سۭتۍ رٲضۍ آسی ذاتِ ذوالجلال۔ ژٕ وٕچھکھ سُے دُنیاہس اندر معاملہٕ، ییٚمہِ سۭتۍ رٲضۍ گژھی خالقِ کائنات۔ یہِ چھُ درجہ احسانس پتہٕ واتنٲوزِ رۄبہٕ میٲنۍ عبادت۔ أسۍ چھِ ونان علماء، یہِ ہسا چھُ درجہ اخلاص۔ یہِ چھُ درجہ اخلاص۔ اخلاص معنی گوٚو پروردگار، کم سے کم مےٚ چھُ ایمان، ژٕ چھَہم وٕچھان۔ ییٚمِس رۄب آسہِ وٕچھان، تٔمۍ سٕنٛزِ عملہِ اندر آسہِ اخلاص، سُہ آسہِ نہٕ لوٗکن ہٕنٛدِ ہاونہٕ خٲطرٕ عمل کران۔ یہِ اکھ تصویر أنِو تُہۍ پننہِ زندگی ہٕنٛز برونٛہہ کُن۔ ییٚلہِ بہٕ رۄبس چھُس منٛگان، اہدنا الصراط المستقیم، رۄبہٕ، مےٚ چھے ژےٚ عطا کٔرمٕژ وتھ۔ چٲنۍ عنایت چھِ مےٚ حٲصِل، صراط مستقیمس پٮ۪ٹھ چھُس، مگر میون سوال چھُ، میانہِ پرٛٮ۪تھ کُنہِ عملہِ اندر کٔرۍزِ اخلاص۔ اخلاص چھِ زبردست نعمت۔ اوے چھُ حدیث مبارکس اندر آمُت کہِ بیان کوٚر محمد رسول اللہ۔ یہِ حدیث مبارک چھُ مشہوٗر، اشارٕ کرو بس۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہس أنٛدۍ پٔکۍ ٲس صحابن مسلمانن ہٕنٛز بٔڑ بار جماعت۔ ییٚلہِ وارٕ وارٕ درٛایہِ، اکھ شامی شخص آو۔ امہِ پتہٕ چھُس ونان کہِ ایھا الشیخ، یہِ لفظ چھُ واریاہ حدیثن اندر کم استعمال گوٚمُت اور آز چھِ عرب استعمال یہِ کران کثرت۔ شیخ ونُن کٲنٛسہِ۔ اور عرب چھِ وٕنکٮ۪ن ممکن مالدار سٕنٛدِ خٲطرٕ استعمال کران، لیکن اکثر چھُ اہل علمن ہٕنٛدِ خٲطرٕ استعمال گژھان۔ یہِ شامی شخص اوس زانان ابو ہریرہ سُنٛد مقام۔ یہِ ہسا چھُ ساروی کھۄتہٕ اہم طالب علم روٗدمُت محمد رسول اللہ، ییٚمۍ ساسہٕ بٔدۍ احادیث روایت۔ فرماس کہ حدثنا حدیثا سمعتہ من رسول اللہ۔ بہٕ ہسا چھُس شہرِ شامُک نمائندٕ ژےٚ نِش۔ صحابن ہٕنٛز یہِ مسلمانن جماعت آے، یِم درٛایہِ وارٕ وارٕ۔ وۄنۍ چھُ میون اکھ سوال اکھ، مےٚ بوزناو تہٕ اکھ حدیث مبارک اکھ۔ کثرت سان یُس روایت حدیثن کرن وول چھُ، سُہ چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ۔ نوجوانن ہٕنٛدِ خٲطرٕ پیٚیہِ مےٚ ذہنس اندر آیہِ مےٚ اکھ کتھ۔ یُس میٖڈیاہس اندر عموٗماً حضرت ابو ہریرہ سٕنٛدِس ذاتس پٮ۪ٹھ حملہٕ چھُ گژھان۔ أمۍ ہسا اوٚن واریاہ تحقیٖر سان اسلام اور أمۍ کِتھ پٲٹھۍ کٔرۍ ساسہٕ بٔدۍ حدیث جمع محمد رسول اللہ۔ یہِ چھُ خطرناک نقطہٕ یُس ذہنن اندر لوٗکن یِوان ترٛاونہٕ۔ مگر یہِ تہِ چھُ سُے ابو ہریرہ یُس صبحس اوس بیٚہوان مسجد نبویس اندر، شامس اوس کھڑا گژھان۔ مےٚ ہسا چھُ بوٚڑ بارٕ سرمایہِ کرُن جمع محمد رسول اللہ۔ حتیٰ کہ واریاہو غٲر مسلمانن تہِ چھُ لیوٚکھمُت حضرت ابو ہریرہ سٕنٛز عظمت۔ غٲر مسلمان۔ یہِ شامی چھُس ونان، دپان چھُس، اے، وۄنۍ درٛاے یہِ لوٗکھ، وۄنۍ بوزناو تہٕ مےٚ اکھ حدیث مبارکہ، یُس ژےٚ پانہٕ بوٗزمُت چھُے محمد رسول اللہ۔ قال نعم۔ فرماس، اے شخص بیٚہہ سا، چھُ شہرِ شام پٮ۪ٹھ۔ فرماس، نعم، سمعت رسول اللہ یقول۔ بہٕ ہسا اوسُس اَکہِ دۄہ اور مےٚ بوٗز یہِ حدیث مبارک پانہٕ بیان کوٚر محمد رسول اللہ۔ یہِ حدیث مبارک آسیو ممکن واریاہ لَٹہِ تۄہہِ بوٗزمُت۔ مگر یہِ تصویر کٔر مےٚ پیش کہِ أمۍ شہرِ شامٕکۍ أمۍ ناقلن کِتھ پٲٹھۍ چھُ حدیث مبارک مطالبہٕ کوٚرمُت ابو ہریرہ رضی اللہ۔ فرماہس، مےٚ چھُ بوٗزمُت حدیث مبارک، ان اول الناس یقضی یوم القیامۃ علیہ رجل استشہد فأتی بہ فعرفہ نعمہ فعرفہا۔ بس حدیث مبارک چھُ تِمن ترٛٮ۪ن شخصن متعلق، ترٛٮ۪ن شخصن متعلق، یِمن ترٛٮ۪ن شخصن متعلق گۄڈٕ قیامتُک دۄہ فٲصلہٕ کرِ ذاتِ ذوالجلال۔ یِمن شخصن، ترٛٮ۪ن قٕسمہٕ کٮ۪ن لوٗکن متعلق گۄڈٕ فٲصلہٕ کرِ ذاتِ ذوالجلال۔ فرموس، اکھ شخص آسہِ، سُہ یی پیش کرنہٕ رۄب سٕنٛدِس دربارس اندر۔ اللہ تعالیٰ کرٮ۪س یاد تِم نعمژٕ یِم عطا چھنس کرِمٕژ دُنیاہس منٛز۔ اے صاحب، دُنیاہس اندر ٲس مےٚ فلٲنۍ فلٲنۍ نعمت عطا کٔرمٕژ۔ یہِ صاحب ونہِ، آ، برابر آستھم عطا کٔرمٕژ۔ مفہوم ونہٕ بہٕ، وَن سا رۄب سٕنٛدِ خٲطرٕ کیٛاہ کوٚرُتھ دُنیاہس منٛز؟ نے کائناتس اندر یۄس تہِ فضل نعمت اوسُے عطا کوٚرمُت، عطا کرن وول اوسُے ذاتِ پاکِ حضرتِ۔ وَن سا، ژےٚ کیٛاہ اوسُتھ رۄب سٕنٛدِ خٲطرٕ کوٚرمُت؟ ساروی کھۄتہٕ یُس عموٗماً دُنیاہس اندر چھِ ونان، دپان، ہے، ٹوٹھ ہسا گوٚو جانہِ عزیز انسانس۔ رۄب جانہِ عزیز اوسُم پنُن۔ پتہٕ باسے مےٚ بوٚڑ بار چیٖز چھُ مےٚ نِش وۄنۍ خٲلی جان پنُن، زُو پنُن۔ مگر اکھ جنگا اکھ آو اور چانہِ وتہِ اندر آس بہٕ شہیٖد کرنہٕ۔ گوٚو نعمت معنی گوٚو نماز، باقٕے چیٖز اوس یہِ پرٲنی، مگر أمِس اوس خٲلی یِوان پنُن زُو تہٕ جان، یہِ تہِ کوٚرُن قربان ذاتِ ذوالجلال سۭتۍ وتہِ۔ قال فما عملت فی؟ قال قاتلت فیک حتی استشہدت۔ قال کذبت۔ اللہ تعالیٰ ونٮ۪س، ذاتِ ذوالجلالس چھُکھ اپُز ونان۔ اپُز چھُکھ ونان۔ مےٚ ہا چھےٚ خبر، ژےٚ ہا لوٚڑُتھ مٲدانس۔ خوٗنُک ٲخری قطرٕ تہِ کوٚرُتھ پیش۔ مگر ژےٚ نا اوسُے نہٕ مقصد کہِ ذاتِ ذوالجلال سٕنٛز رضامندی، سُہ ہا اوسُکھ ونان، بہٕ گوٚژھُس بہادُر نیران نیران تسلیم کرُن دُنیاہس منٛز۔ ژےٚ اوسُے یِہوٚے خواب و خیال کہِ ییٚلہِ نیرٕ وۄنۍ، دُنیہٕچ تاریخ گژھِ مےٚ پرٕنۍ۔ اور دنیا کی تاریخ مجھے یاد رکھے گی کہِ یہِ چھُ سُہ شخص ییٚمہِ رۄبہٕ سٕنٛدِ وتہِ خٲطرٕ خوٗنُک ٲخری قطرٕ تہِ پیش کوٚر۔ مگر ژےٚ اوسُے یی مقصد کہِ لوٗکھ پرن، تاریخ کرِ مےٚ یاد۔ مگر یُس رۄبس نِش بیان دِوان چھُکھ، یہِ چھُکھ اَپُزُے بیان دِوان۔ فرموو محمد رسول اللہ۔ امہِ پتہٕ یہِ حُکم کرنہٕ، بُتھِ کھکھرِ پکنٲوُن یہِ۔ اور یہِ کٔرِوُن جہنم رسید۔ أتی ٲسۍ منٛگان، اهدنا الصراط، ییٚلہِ نہ رۄبن صراط مستقیم عطا آسہِ نہ کٔرمٕژ، دپان ٲسۍ، پروردگار، میٲنۍ اکھ اکھ عمل واتنٲیزِ درجہ اخلاصس، درجہ احسانس۔ مےٚ چھُنہٕ ایمان یوٗت مضبوٗط، بہٕ بناوٕ دوران عبادت سۄ کیفیت، بہٕ آسَتھ ژٕ زَن وٕچھان، مگر ایمان چھُ ژٕ چھان وٕچھان۔ یہِ چھُ زبردست درس اُمتس۔ اتھ حدیث مبارکس اندر چھُ عٲلمس متعلق تہِ آمُت بیان۔ اللہ تعالیٰ ہن کٔرٕے فلٲنۍ فلٲنۍ نعمت عطا۔ وَن سا رۄب سٕنٛدِ خٲطرٕ کیٛاہ کوٚرُتھ؟ رۄب علم کوٚرتھم عطا، زٕ چیٖز۔ علم کوٚرتھم عطا، سُہ علم پھٔہلووُے مےٚ۔ بیٚیہِ کوٚرتھم نعمتِ قرآن عطا، مےٚ پرنٲے قرآن مجید لوٗکھ۔ علم تہٕ قرآن۔ ییٚتٮ۪ن لۄکٕٹ مۄکٕٹ نصیحت آیہِ مےٚ ذہنس اندر۔ بسا اوقات چھِ واریاہ کینٛہہ لوٗکھ یِمن کُنہِ کارُک فن اللہ تعالیٰ ہن عطا کوٚرمُت۔ امہِ پتہٕ چھِ أمِس ورکر آسان۔ زٕہٕنۍ گژھِ نہٕ دُنیاہس اندر تھاوُن، یُس یہِ ورکر چھُ، یہِ گوٚژھ دۄہے موٚزوٗری مےٚ نِش روزُن۔ احسان ٲسۍ زِ لوٗکن سۭتۍ کران۔ سُہ کتھ حلال کارس سۭتۍ چھُ وابستہٕ؟ کانٛہہ آسہِ سا دٔسِل، کانٛہہ آسہِ چھان، کانٛہہ آسہِ ڈرایور، کانٛہہ تہِ کار ٲسِن۔ ییٚلہِ موٚزوٗر آسان، یہِ ٲسۍ دَپان، یہِ گوٚژھ مےٚ نِش دۄہے موٚزوٗرٕے روزُن، یہِ ٲسۍ زَن کار ہیٚچھناوان۔ یہِ ٲسۍ زَن کار ہیٚچھناوان، اگر علمِ غٲبس پٮ۪ٹھ ایمان چھُ۔ الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم۔ یہِ کینٛژھا مےٚ عطا کوٚرمُت چھُ، سُہ چھِ تِم خرٕچ کران۔ یہِ چھُ ایمانُک تقاضہٕ۔ ییٚلہِ اللہ تعالیٰ ہن کانٛہہ کسب عطا کوٚرمُت چھُ، أمِس مٔزوٗرس ٲسۍ دپان، ہے، یہِ ہسا گوٚژھ مےٚ نِش واتُن۔ یِتھ پٲٹھۍ بہٕ ترقی اندر کار زانان چھُس، یہِ تہِ گوٚژھ کار زانن وول آسُن۔ یہِ ہسا کرٕ ہا بہٕ معاشرس اکھ خدمت اکھ، أمۍ سٕنٛدِس گرس خدمت۔ یہِ نہ گوٚژھ نہٕ دۄہے مٔزوٗر روزُن کینٛہہ۔ مےٚ ہسا کوٚر علم خرٕچ، علم واتنووُن لوٗکن تام۔ اور بیٚیہِ پرنٲے مےٚ کائناتس اندر قرآن مجید۔ فرماس، اے یہِ قرآن مجید تہٕ علم پھٔہلاون وٲلۍ۔ یِم گٔے تِم ترٛےٚ شخص یِمن متعلق گۄڈنیُک فٲصلہٕ گژھِ قیامت۔ ژےٚ ہسا پھٔہلووُتھ علم، ژےٚ پرنٲوتھکھ لوٗکھ قرآن، تاکہِ ژٕ گژھکھ تاریخس اندر زندٕ روزُن، معاشرس اندر گژھن تعریف گژھٕنۍ۔ منگان ٲسۍ زِ اهدنا الصراط المستقيم۔ پروردگار، یہِ نہٕ کُنہِ تہِ معاملس اندر ریاکٲری مےٚ عملہِ منٛز۔ فرموس، اپُز چھُکھ ونان۔ ژٕ ہسا چھُکھ ونان، مےٚ گژھن لوٗکھ عٲلِم ونٕنۍ، قاری قرآن ونٕنۍ۔ یہِ چھُ خطرناک عٲلِم ونٕنۍ۔ بہٕ چھُس طالب علم پننِس ذاتس گۄڈٕ ونان، اور ییٚمِس نِش یہِ آواز میٲنۍ واتہِ۔ علم چھُ نعمت، مگر یہِ چھُ خطرناک مسلہٕ۔ خاص کر علم دین چھُ زبردست خالق کائنات سُنٛد امانت، یُس عٲلمس نِش موجود چھُ۔ فرما محمد رسول اللہ، رۄب ونٮ۪س، کذبت، اپُز چھُکھ ونان، اے علم پھٔہلاون وٲلۍ، قرآن پرناون وٲلۍ، سوشل میڈیاہس کھسن والہِ، دُنیاہس اندر شہرت لبن والہِ۔ چھُکھا ونان بہٕ اوسُس دیٖن پھٔہلاوان، بہٕ اوسُس علم پھٔہلاوان؟ سُہ اوس ونان، لوٗکھ ونن، عٲلم بیٚیہِ آسن ونان، اکھ قرآنِ مجید پرن وول اکھ، قاری قرآن۔ فرماو محمد رسول اللہ، أمِس متعلق تہِ کرِ رب فٲصلہٕ، بُتھِ کھکھرِ نیٖوُن یہِ جہنمس۔ اللہ تعالیٰ تھٲیِن امہِ آفت نِش اَسہِ محفوٗظ۔ یہِ عملہِ اندر یہِ احسان پٲدٕ کرُن، یہِ چھُ صراط مستقیم۔ عملٕے یوت چھُنہٕ مقصد۔ عملہِ چھِ تیٚلہِ شوٗب ییٚلہِ درجہ احسانس منٛز۔ ترٛیٚیِم شخص چھُ فرمومُت کہِ ییٚمِس اللہ تعالیٰ ہن مٲلی وسعت آسہِ عطا کٔرمٕژ۔ ییٚمِس اللہ تعالیٰ ہن مٲلی وسعت آسہِ۔ اخلاص چھُ خطرناک۔ اوے ٲسۍ بعض سلف لیکھان، "لأن أبيت نائما وأصبح نادما۔" سلف صالحین ٲسۍ ونان، اگر بہٕ شامس شۄنٛگہٕ اور صبحس وۄتھٕ، مگر صبحس آسٮ۪م خطرناک ندامت، رب سٕنٛدِ خٲطرٕ کیازِ ووٚتھُکھ؟ سُہ وقت کتہِ ییٚمہِ ساتہٕ آسمان اولس پٮ۪ٹھ اوس خالقِ کائنات وسان؟ تمہِ وقتہٕ کتہِ اوسُکھ ییٚمہِ ساتہٕ رب اوس ونان، پریشٲنی منٛز چھُکھا؟ وَلہٕ بہٕ کرے پریشٲنی۔ رحمُک طلبگار چھُکھ، وَلہٕ بہٕ کرے رحم۔ اور امہِ پتہٕ گژھِ مےٚ صبحس ندامت۔ یہِ ندامت چھےٚ میانہِ خٲطرٕ بہتر۔ کالہٕ شۄنٛگہٕ، صبحس وۄتھٕ اور پننِس پانس کرٕ ملامت، یہِ چھےٚ بہتر۔ احب الی ان ابیت قائما فاصبح موجبا۔ مےٚ چھُ تمہِ عبادت کھۄتہٕ بہتر کہِ ییٚمہِ ساتہٕ بہٕ رات کِس راتس آسہٕ بیدار، مگر یہِ بیدٲری کرٮ۪م احساسِ برتری پٲدٕ۔ ژےٚ کوٚرُتھ کیٛاہ تام؟ یہِ کتھ کر بہٕ بیٚیہِ نقل۔ اکھ شخص چھُ راتس کھڑا قرآن پران، شخص چھُ رات کِس راتس تہجد پران، مگر صبحس چھُس احساس گژھان، مےٚ کوٚر کیٛاہ تام۔ یُس یہِ مےٚ کوٚر کیٛاہ تام، یُس یہِ تصور چھُ ذہنس اندر گژھان پٲدٕ، تمہِ کھۄتہٕ چھُ ہُہ شخص بہتر یُس راتس شۄنٛگان چھُ، صبحس چھس ندامت۔ مےٚ توٚگ نہٕ کِہیٖنۍ۔ عبداللہ بن مبارک رحمت اللہ علیہ، راوی القصہ بیان کران، أکِس سفرس اندر آو حضرت عبداللہ بن مبارک۔ أکِس جایہِ چھُ آب، تریش، برونٛٹھ اوس آب بڑٕ خطرناک مسلہٕ۔ دورانِ سفر اوس کُنہِ جایہِ آب میلان۔ أکِس جایہِ کوٚر توقف اَسہِ، تاکہ آب اوس، سٲری چٮ۪ن تریش۔ امام المحدثین حضرت عبداللہ بن مبارک رحمت اللہ فرمان، یہِ تہِ اوس تیوٗت سادٕ زندگی بسر کران، ییٚمہِ ساتہٕ لوٗکھ گٔے تریش چٮ۪نہِ اور أمِس تہِ لٔگۍ دَکَے۔ تِکیٛازِ لوٗکو پرٛزنوو نہٕ کینٛہہ۔ دپان، ییٚمہِ ساتہٕ اورٕ عبداللہ بن مبارک آو، فرمووُکھ، "ما العیش الا ہکذا۔" دوٚپ، زندگی گٔے یِہے۔ زندگی گٔے یِہے کہِ اگر مےٚ لوٗکھ پہچانان آسن، تِم ترٛاوہن مےٚ جاے، خبر کِبر ما گژھِ ہن دِلس اندر۔ تِم کران مےٚ احترام، مجلسہِ اندر جاے ترٛٲوِو ابن مبارکس۔ خبر مےٚ ما گژھِ احساسِ برتری ہُنٛد ما گژھِ ہا۔ شُکر ربس کُن، مےٚ زانی نہٕ وٕنکٮ۪ن کانٛہہ۔ یہِ زانُن تہِ چھُ خطرناک دُنیاہس اندر۔ اوے ٲسۍزیو تُہۍ تہِ حٮ۪س کران۔ امام صٲب چھُ، واریاہ چھِ سٲنِس ذہنس اندر، ہے، یہِ محلے چھُ بے ادب، ییٚلہِ امام صٲب مسجد منٛز، أمِس چھُنہٕ سلامٕے پتہٕ کانٛہہ کران۔ یہِ چھُ مرض، اللہ تعالیٰ دِیِن نجات۔ تہِ کیٛاہ گوٚو امامس سۭتۍ؟ امام صٲب درٛاے، لُکھ نیرن واپس، ژٕ تہِ نیر پتہٕ۔ ہاں، اگر سوال وغٲرٕ آسہِ مُمکِن۔ تِکیٛازِ یہِ سلام یۄس ژٕ چھُکھ نا یژھان کہِ مےٚ گژھن لوٗکھ یِن محرابس پٮ۪ٹھ سلام، نٮ۪مازِ پتہٕ مےٚ گژھن سلام کرٕنۍ۔ یہِ کرِ خطرناک مسلہٕ اتھ دِلس اندر پٲدٕ۔ امہِ منٛز نیرکھٕے نہٕ پتہٕ۔ شخص چھُ ونان، ہے، اگر بہٕ راتس شۄنٛگہٕ، صُبحس آسٮ۪م ندامت، ملامت کرِ پانس۔ مگر تمہِ تہجد کھۄتہٕ ییٚمہِ، یُس تہجد مےٚ احساسِ برتری پٲدٕ کرِ۔ اوے زِ منٛگان، اهدنا الصراط المستقيم۔ رۄب، میٲنۍ پرٛٮ۪تھ کانٛہہ عمل واتنٲوزِ کتھ؟ درجہ احسانس۔ ییٚتہِ چونُے یوت ذِکِر آسہِ، لوٗکن ہُنٛد حصہٕ آسہِ نہٕ تتھ منٛز موٗجوٗد کینٛہہ۔ مےٚ چھَنہٕ تعریٖفن ہٕنٛز ضروٗرت، مےٚ چھَنہٕ لوٗکن ہٕنٛزن اَتھٕ واسن ہٕنٛز ضروٗرت۔ فرما محمد رسول اللہ، وَن سا مالس کیٛاہ کوٚرُتھ؟ مےٚ دوٚپُس، رۄبہٕ، یۄس وَتھ ژےٚ خرچاونٕچ ہٲومٕژ چھےٚ، تَتھ پٮ۪ٹھ کوٚرُم خرٕچ۔ اکھ گوٚو مال ضایع کرُن، حرام وَتن نہٕ خرٕچ کرُن۔ نہ، پروردگار، یتھ وتہِ ژٕ اوسُکھ یژھان خرٕچ کرُن، مےٚ کوٚرُے تٔتھۍ وتہِ خرٕچ۔ نہ، نہ، کذبت، اپُز چھُکھ وَنان۔ سُہ اوس دپان، لوٗکھ گژھن مےٚ سخی ونٕنۍ، ہے، خرچاون وولا کیٛاہ چھُ؟ پھر یِسن یہِ وننہٕ، بہٕ تہِ کھکھرِ نیٖوُن یہِ تہِ جہنم۔ یہِ ہسا چھُ عبادت کرن وول، مگر اهدنا الصراط المستقيم چھُنہٕ سمجھ آمُت کینٛہہ۔ ییٚلہِ رۄبس آسکھ نا ونان اهدنا الصراط، یہِ چھُ تٔمِس یُس عبادت کرن وول آسہِ، نماز پرن وول آسہِ، خیرات کرن وول آسہِ۔ تٔمِس چھِ اَمِچ ضروٗرت، پروردگار، میٲنۍ پرٛٮ۪تھ کانٛہہ عمل واتنٲوزِ درجہ احسانس۔ ییٚتہِ خٲلی چٲنۍ رضامندی مطلوب آسہِ، کائناتٕکۍ تعریٖف مطلوب آسن۔ چھُ ترٛیٚیِم نۄقطہٕ۔ یہِ مُسلمان، ییٚمِس اللہ تعالیٰ رٕژ وَتھ صراط مستقیم عطا کٔرمٕژ چھےٚ، سُہ کیٛازِ وَنہِ اهدنا الصراط المستقيم؟ ترٛیٚیِم نۄقطہٕ چھُ یِہوٚے، اهدنا الصراط المستقيم، تٔمۍ سُنٛد پرنُک مقصد چھُ، پروردگار، میٲنۍ پرٛٮ۪تھ کانٛہہ عمل واتنٲوزِ درجہ احسانس۔ ییٚتہِ خٲلی چٲنۍ رضامندی مطلوب آسہِ، ییٚتہِ نہٕ دُنیہٕکۍ تعریٖف مطلوب آسہِ، دُنیہکٮ۪ن لوٗکن ہٕنٛدۍ مدح مطلوب آسہِ۔ اللہ تعالیٰ چھُ منٛگان، پروردگار، اَسہِ چھے نہٕ عملن ہٕنٛدۍ پہاڑ ییٚتہِ کینٛہہ، مگر یۄس تہِ لۄکٕٹ مۄکٕٹ عمل آسہِ، پروردگار، سۄ گژھو ادا کرٕنۍ چانی رضا خٲطرٕ۔ یتھ منٛز نہٕ غٲرن ہُنٛد آسہِ، عوام لوٗکن ہُنٛد حصہٕ آسہِ۔ اللہ تعالیٰ چھُ منٛگان، پروردگارا، نعمت اخلاص کر عطا، نعمت اخلاص کر عطا۔ فاعتبروا يا أولي الألباب لعلكم تفلحون۔ الحمد لله، الحمد لله.